پیٖرَن چھُ وٕنکیٚس اوٚوَر ٹایم۔ پیٖر تہِ چھِ کارَس لٔگِتھ۔ مگر بہٕ وَنہٕ ہا، ییٚمِس یِتھۍ احباب آسَن، تٔمِس کِتھ کٔنۍ ہیٚکِو تُہۍ جُتٲیِتھ؟ واریاہ ژۄیہِ کَرِ یِمو، تۄہہِ آسیو بوٗزمُت۔ واریاہ ژۄیہِ۔ گۄڈٕ دوٚپُکھ، وَلہٕ فرقہٕ وارانہٕ جنٛڈ تُلو، پَتہٕ ووٚنُکھ، یِتھ کٔنۍ کَرو، کِم کَرو۔ مگر الحمدللہ، اللہ تعالیٰ چھُ ہمیشہِ تِمن سۭتۍ، یِم پٔزۍ پٲٹھۍ چھِ درٛامٕتۍ آسان راہِ حقس پٮ۪ٹھ۔ مےٚ چھِ سٲری وَنان، ژےٚ کیٛازِ چھُے گژھُن کمپین کرنہِ؟ ژےٚ چھِ یِم سٲری پَنٕنۍ۔ مےٚ دوٚپمَس، یِم چھِ مےٚ سٲری پَنٕنۍ، ییٚمہِ ساتہٕ بہٕ یِمَن واز چھُس۔ یِم چھِ مےٚ پَنٕنۍ سیاستَس منٛز تہِ، مگر مےٚ چھُ یِمَن منٛگُن۔ مےٚ چھَنہٕ سۄ ذہنیت کہِ چوٗنٛکہِ یہِ چھُ مےٚ مُریٖد، أمِس چھُ اِجبٲری مےٚ پٮ۪ٹھ ووٹ ترٛاوُن یا نہ ترٛاوُن۔ مگر بہٕ چھُس تۄہہِ برٛونٛہہ کَنہِ یِوان کینڈِڈیٹ بٔنِتھ۔ کینڈِڈیچر چھُ یِتھ کٔنۍ کہِ 2.5 ؤری میٖلۍ اَسہِ کٲم کرنَس خٲطرٕ، مگر میٛٲنۍ کوٗشِش ٲس ٲخرَس تامَتھ کہِ یِم مےٚ پروجیکٹ چھِ تُلمٕتۍ، تِم واتناوَکھ انجامَس پٮ۪ٹھ۔ بہٕ چھُس ییٚتہِ ژٲنٛگبَل پٮ۪ٹھ یَژھان تِمَن لُکَن، یِم زَن میٛانٮ۪ن یِمَن عزیٖزَن، میٛانٮ۪ن یِمَن جوانَن، میٛانٮ۪ن یِمَن کورٮ۪ن، ماجَن، بُزرگَن، خاص طور پر یِم زَن دَپان چھِ، یِم ہسا چھِ مولوی صٲبٕنۍ اَنٛدھ بھکت۔ یِم نسا چھِنہٕ اَنٛدھ بھکت کینٛہہ، یِمَن ہسا چھُ مولوی صٲبنہِ کھۄتہٕ دٮ۪ماغ اَصٕل۔ صرف چھِ یِژٕے یٲژ دٔلیٖل کہِ یِمَن چھُ اباجیَس سۭتۍ واریاہ محبت روٗدمُت، مےٚ چھُ تَتھ منٛز واریاہ کوتٲہی۔ بہٕ چھُس نہٕ اباجی کینٛہہ، مگر اباجی یِم چیٖز چھِ اَسہِ ؤنۍمٕتۍ مےٚ تہٕ عٲبِد چاچَس، أسۍ ڈَلو نہٕ تَمہِ وَتہِ پٮ۪ٹھ کینٛہہ۔ دوٚیِم، تۄہہِ آسیو وٕچھمُت، نیشنل کانفرنس چھُ جایہِ جایہِ وٕنکیٚنَس رُسوا گژھان۔ تِم چھِ کوٗشِش کران کہِ جایہِ جایہِ گژھِ لڑٲے گژھٕنۍ۔ تۄہہِ آسیو اوترٕ وٕچھمُت، ییٚمہِ ساتہٕ تِمو کَنہِ لاینایہِ پانَس، پَتہٕ کوٚرُکھ سُہ بَچہٕ چھۄکلَن، سُہ تہِ کھولُکھ اَسہِ، دوٚپُکھ، یہِ ہسا چھُ فلٲنۍ۔ پَتہٕ ووتُس بہٕ ہسپتال، مےٚ وُچھ لۄکُٹ بَچہٕ، تٔمِس آسہٕ ژوٹ ہِش آمٕژ کَلَس۔ تٔمِس کِس مٲلِس ووٚن مےٚ، دوٚپُن، بہٕ چھُسے ژےٚ سوال دِوان، أمِس کٔمۍ لٲگۍ کٔنۍ؟ دوٚپُن، بخۄدا، تُہنٛدیو منٛز نہ حظ اوس نہٕ کٕہٕنۍ۔ البتہ نیشنلز ٲسۍ وَنان، تُہۍ ؤنِو کہِ یہِ لٲگۍ BC والٮ۪و۔ راتھ تہِ آسیو تۄہہِ وٕچھمُت، راتھ تہِ گوٚو کَتٮ۪تھ تام پتھراو، اوترٕ تہِ گوٚو کَتٮ۪تھ تام پتھراو۔ مےٚ چھُنہٕ تران فِکرِ یِمن کیٛاہ تصرُف گوٚو، یِمن یہِ چھُ گژھان، یِم چھِ دَپان BC وٲلۍ چھِ کران۔ ہتو أسۍ ہے چھِ ژھۄپہٕ کٔرِتھ بِہِتھ، أسۍ ہے امن پسند لوٗکھ چھِ، چھِنہ؟ چھِنہ؟ تی، مگر یِمن چھُ گوٚمُت، چوٗنٛکہِ ہار چھِ یِم واریاہ نزدیٖک وٕچھان۔ اَسہِ چھُ صرف عقلہِ سۭتۍ کٲم۔ یِم کرن کوٗشِش تۄہہِ جایہِ جایہِ تنگ کرنس۔ ویسے ژٲنٛگبل تہِ چھُنہٕ تنگٕے کانٛہہ کران۔ باے the وے، باقین چھُ کران۔ باقین ہُنٛد چھُ کران۔ یِم کرن کوٗشِش کہِ بھایی چارس منٛز گژھِ کانٛہہ نتہٕ کانٛہہ فتنہٕ گژھُن۔ تِکیٛازِ کہِ مےٚ ووٚن واریاہ لٹہِ، بہٕ کیٛازِ روٗدُس ییٖتٮ۪ن دۄہن پٹنس منٛز؟ پٹن والٮ۪ن دیُت نہٕ پانہٕ پوٗرٕ پٲٹھۍ ہٲوِتھ کہِ ریاض بِلال کیٛاہ چھُ۔ یُس زن تۄہہِ باسان چھُو، یہِ نیرن ہیوٗ نفر، أمِس ہیوٗ قٲتِل چھُ یی نہٕ کانٛہہ بوٚڑ۔ أمۍ کیٛاہ چھُ کوٚرمُت، سُہ چھُو تۄہہِ سارنٕے پتہ۔ چھو نا پتہ؟ کیسے اس کو نیشنل کانفرنس نے چیف منسٹر عمر عبداللہ سسپینڈ ژھُنُن کٔرِتھ، دوٚپنس، ژےٚ ہسا کٔرٕتھ لُکن پٮ۪ٹھ زیادتی۔ پتہٕ ییٚمہِ ساتہٕ اوترٕ مےٚ تقریٖرس منٛز ووٚن، أمِس چھُ کھُرٕ اَتھٕ بٔرِتھ، یہِ چھُ طفیل بھٹو سُنٛد قٲتِل، أمۍ چھِ 117 جوان ملنسار واتنٲومٕتۍ۔ انٹرویوَس منٛز دوٚپُن، مولوی جھوٹ بولتا ہے، میں اس کے خلاف قانونی کارروائی کروں گا، میں نے اس کو لکھا ہے تو اس کو لکھا ہے۔ مےٚ چھُ باسان أمِس بیدارس، أمۍ چھُ یِمن بُرنہٕ کٮ۪ن زٔمیٖن کھیوٚمُت۔ مےٚ چھُ باسان، انشاءاللہ لاگن بہٕ 1-1 کنال کٕننس، یہِ آسہِ سپریم کورٹس تام واتُن۔ أمِس گژھِ زٲلدٲری مٔشِتھ گژھٕنۍ۔ أمِس گژھِ زٲلدٲری مٔشِتھ گژھٕنۍ۔ أمِس چھُ باسان عمران انصاری چھُ عمر عبداللہ۔ میں عمر عبداللہ نہیں ہوں۔ مجھے پتہ ہے حق کیا ہے اور باطل کیا ہے۔ دوستان، اوسُس دَپان، راتھ حض اوس عمر عبداللہ آمُت ہیلی کاپٹرس منٛز۔ دوٚپُس، اہن، توتہِ اوسُس نا کِراے ہیوٚن، مےٚ چھِ پَنٕنۍ گٲڑۍ پَنٕنٮ۪ن پونٛسَن ہٕنٛز۔ یِم چھِ وۄنۍ لُکَن یِوان ہیلی کاپٹرن منٛز، چھِ مےٚ کَمہِ موٗجوٗب؟ یِمَن چھُ باسان یہِ چھُ بِہار، سُہ لاٹوٗر ڈسٹرکٹ۔ تۄہہِ چھُو پَے، بوٗزِو وۄنۍ۔ لاٹوٗر چھُ اَکھ جاے بِہارَس منٛز۔ تَتہِ ووت کینڈِڈیٹ۔ تٔمۍ ووٚن پننِس باسَس، دوٚپنَس، ہے، مےٚ چھُس ووٚتھمُت، لُکٕے چھِنہٕ جمع گژھان۔ دوٚپُس، ہے، احمد، کَرٕ کیٛاہ بہٕ؟ کینٛژھا کر۔ دوٚپُن، جناب، ہیلی کاپٹر میں آ جاؤ نا، سب دیکھنے آ جائیں گے اور جلسہ بھی ہو جائے گا۔ وۄنۍ چھِ یِم ییٖتیٛاہ، یِمو لٲگۍ وۄنۍ یِم کینٛہہ۔ أسۍ ٲسۍ الحمدللہ ٹھیٖک پٲٹھۍ پَکان۔ اَسہِ چھَنہٕ پانہٕ ؤنۍ کٲنٛسہِ لَڑٲے، نہ چھُ اَسہِ شیعہ سُنی، نہ چھِ اَسہِ فرقہٕ واریت۔ أڑۍ چھِ وَنان مولوی صٲبَس چھُ چار آمُت، یہِ چھُ الیکشنَس منٛز یہِ اَسہِ، کیٛاہ سا یہِ، کیٛاہ چھِ اَتھ دَپان؟ یہِ چھُ اَسہِ اِموشنل کَران، یہِ چھُ اِموشنل کَران۔ بہٕ چھُس لُکَن اپیٖل کَران، تِم چھِ مےٚ زانان سٲری، چاہے تَتھ منٛز عباس صٲبٕنۍ مُریٖد آسَن، آغہٕ صٲبٕنۍ مُریٖد آسَن، ہٲدی صٲبٕنۍ مُریٖد آسَن، یا مولوی صٲبٕنۍ مُریٖد آسَن۔ تۄہہِ وٕچھوٕ مےٚ کٔر کٲم، ساروی کھۄتہٕ کم ٹایم میوٗل مےٚ کٔر کٲم۔ وۄنۍ اَتٮ۪تھ وَنُن کہِ یہِ ہسا چھُ جذبٲتۍ کران لُکن، مےٚ چھُنہٕ تران فِکرِ، تُہۍ ؤنۍتو مےٚ کرنٲیوا تُہۍ مرثی الیکشنس؟ بہٕ چھُس تۄہہِ فیکچُوَل کَتھ وَنان۔ میں آپ کو فیکٹس کی بنیاد پر بتا رہا ہوں۔ آپ دیکھ لیجیے، نیشنل کانفرنس جو اپنے آپ کو سب سے بڑی پریمیئر جماعت بناتی تھی کشمیر میں، یُس زن دپان اوس، سون ہسا چھُنہٕ متبادلٕے کانٛہہ، پلہانس منٛز چھُ تِمن گژھان کنہِ پتھر، وُسنس منٛز چھُ تِمن گژھان کنہِ پتھر، گاندربل چھُ أکِس جایہِ ڈوٗنۍ واتان۔ بیٚیِس جایہِ چھُ، اگر ٹوٗپ چھُ، تیٚلے چھُ زوٗن تہِ۔ مگر اکھ کتھا وَنَے، اگر زٔنی آسہِ نا کھوٚتمُت انسٹاگرامس، تٔمِس کۭتیاہ ہِٹس آسَن۔ پوٚز بلاے آسہِ نہٕ پَنٕنۍ دۄشوے، أکۍ ٹوٗپ، بیٛاکھ زوٗن۔ اللہ تعالیٰ تھٲینَکھ سارنٕے بارٕ وَنہِ۔ میون مُدعا تہٕ مقصد چھُ، مےٚ عابد چاچن تہِ ووٚنمُت۔ مےٚ چھُ پتہ یہِ چھُ اَسہِ پنُن مول۔ یہِ چھُ اَسہِ گَریُک مول۔ یہِ چھُ اَسہِ دِلُک مول۔ امام حسین ییٚلہِ تہِ بہٕ یور چھُس نا گژھان، ییٚمہِ ساتہٕ تۄہہِ یِتھ کٔنۍ چھُس وٕچھان، بس مٲنِتھ نیران، مولوی صٲبنہِ قبرِ نِش چھُس دَپان بہٕ وَدٕ ہا۔ بہٕ چھُس دَپان، کوٗتاہ چھُو تۄہہِ سون محبت، أسۍ ہیٚکو تُہنٛدِ خٲطرٕ کِہیٖنۍ کٔرِتھ۔ مگر اگر مولا علی اوس، اگر اللہ تعالیٰ اوس، انشاءاللہ یِم 5 ؤری کرو صرف سارنٕے خٲطرٕ کَتھ، سٲری۔ جوانن گژھِ روزگار میلُن۔ بہٕ چھُس یژھان، انشاءاللہ، میانہِ ماجہِ، یِم میانہِ کورِ، یِم گژھن خۄشحٲلی سان نٮ۪بر نیرٕنۍ۔ یِمن جوانن گژھِ روزگار میلُن۔ آب کریو کوٗشِش آبس، مگر مےٚ چھُ باسان، آب واپس کٔرِو آلو۔ واپس کٔرِو آلو۔ واپس کٔرِو آلو۔ تۄہہِ چھو پتہ، مےٚ کٔرِو سٮ۪ٹھاہ کوٗشِش آب اننس۔ اکھ مِنٹ۔ یہِ بوٗزِو، بس بہٕ کرٕ نہٕ زیادٕ، مےٚ چھُنہٕ طبیعت ٹھیٖک، مولا آسہِ۔ مےٚ کٔرِو واریاہ کوٗشِش تۄہہِ آب واتناونس، روٗز تتھ منٛز کوٗتاہ۔ مگر مےٚ چھُ باسان، یُس زن مولوی صٲب مرحوٗمن سکیٖم ٲس بنٲومٕژ پٔرہَس کُن، واٹر سپلاے سکیٖم، مےٚ چھُ باسان شاید سُہ ما واتہِ جلدی انشاءاللہ تُہنٛدٮ۪ن نلکن منٛز۔ بیٚہو سٲری یکجا، یہِ سٲری کانسٹِچُونسی پننہِ۔ مولوی صٲبن دیُت اَسہِ شعوٗر، مولوی صٲبن دیُت اَسہِ اکھ مقام، مولوی صٲبن دِژ اَسہِ پہچان۔ یِتھ کٔنۍ قرآنس منٛز چھُ لیکھِتھ، "وجعلنا من الماء كل شيء حي"، کہِ مےٚ ہسا دیُت حیات ہر کُنہِ چیٖزس آبہٕ سۭتۍ۔ مےٚ چھُ باسان مولوی صٲبن ما اوس سُہ سوٗنٛچمُت کہِ انشاءاللہ تٔمِس اوس ارمان کہِ تٔمۍ سٕنٛزِ زندگی منٛز گژھِ ہا یہِ آب واتُن، مگر دُنیا چھُ فانی، دُنیاہَس منٛز کیٛاہ ہٮ۪کو ؤنِتھ؟ مگر انشاءاللہ مےٚ چھُ اُمید، مےٚ چھُ اُمید جلد سے جلد أسۍ دۄشوے عٲبِش تاج تہٕ بہٕ یِمو یور، ییٚمہِ ساتہٕ نلکَن آب آسہِ، تَمہِ ساتہٕ کھولو أسۍ۔ سورج چاند رہے گا، انصاری کا نام رہے گا۔ جب تک سورج چاند رہے گا، انصاری کا نام رہے گا۔ جب تک سورج چاند رہے گا، انصاری کا نام رہے گا۔ أسۍ وٕنکیٚنَس ییٚمہِ ساتہٕ أسۍ یور آے، واریاہو طرفو آیو اَسہِ وننہٕ کہِ وٕنکیٚنَس مہٕ گٔژھِو، تِکیٛازِ کہِ حالات چھِنہٕ ٹھیٖک کینٛہہ۔ میسیج تہِ لیٚچھَکھ، تھدیو افسرو لیٚچھ میسیج۔ مےٚ دوٚپمَس، ییٚمہِ ساتہٕ حالات خراب چھِ گژھان، اِنسان چھُ گژھان پننہِ گۄپھِ منٛز۔ اِنسان چھُ اژان پننِس گرس منٛز۔ اَسہِ چھُ دوٚپمُت کہِ اَسہِ چھُ گرس منٛز اَژُن۔ یہِ نیٚبٕرۍ گژھن وول آسہِ، سُہ گژھِ۔ أسۍ آسو پننٮ۪ن دوستن سۭتۍ گرِ پننِس منٛز بِہِتھ۔ اس کا اگر آپ کو چاہیے میرے دوستو، اس کا میرے پاس ثبوت بھی ہے کہ ہمیں روکا گیا تھا اس طرف آنے کے لیے۔ کیٛاہ اوس تَتھ پتہٕ، مےٚ چھَنہٕ پتہ۔ اللہ تعالیٰ گژھِ سارنٕے خیریت سان تھاوُن۔ مولا امیر المومنین گژھِ سارنٕے حفاظت کرُن انشاءاللہ۔ انشاءاللہ حٲسدن ہٕنٛدِ نظرِ نِش گژھِ اَسہِ سُہ بچاوُن۔ بہٕ چھُس کھوژان، مےٚ اوسُکھ اوترٕ دوٚپمُت، ژٕ کڑ تَس ریلی۔ مےٚ دوٚپ، بہٕ ہا کڑٕ ہا، مگر بہٕ نہ چھُس نہٕ یژھان میانٮ۪ن یِمن جوانن گژھِ أچھ لگٕنۍ۔ مولوی صٲب یہِ قبضہٕ سۭتۍ بہٕ سُہ وَنان۔ تِکیٛازِ کہِ ییٚمہِ ساتہٕ مولوی صٲبٕنۍ ریلی چھِ آسان، تَتہِ چھَنہٕ 100 گاڑِ آسان یا 50 گاڑِ آسان کینٛہہ، تَتہِ چھِ آسان ساسَن منٛز گاڑِ۔ مےٚ دوٚپ، اگر بہٕ ریلی کَڑٕ، گٔژھتن ٹریفک ویفک بنٛد، ٲسۍتن کانٛہہ ایمبولینس ویمبولینس، دَپان مولوی صٲب یو جوانو، یِم ما چھِ تَمہِ ساتہٕ جوان وَنان، یِم چھِ تَمہِ ساتہٕ دَپان کھۄڈو۔ یی دَپیو مےٚ، مطلب أسۍ تو وَنان، بہٕ اوسُس کھۄڈے آسہِ چھِ ییٚتہِ لَگان فلسطیٖنَس منٛز۔ خۄدایا حظ۔ مگر الحمدللہ فرق چھِ آمٕژ، واریاہ فرق چھِ آمٕژ۔ یہِ چھُ مےٚ عباس صٲب تہِ آسان۔ یہِ چھُ آسان مےٚ عباس صٲب ہمیشہِ وَنان، دَپان، مۄختار نامہ پَتہٕ حظ وُچھ مےٚ یہِ فلسطیٖنُک ڈرامہ، مےٚ حظ چھُ بَڑٕ زبردست پَسنٛد۔ تی ووٚن تھا، دوٚپُن، فلسطیٖنَس منٛز کیٛاہ چھُ کَران ایران؟ دوٚپُن، بہٕ خۄدا حظ گوٚو میون سُہ نیوٗر۔ وُنہِ واتَن واریاہ لوٗکھ تہِ، یُس زَن یہِ درار چھُ، یُس زَن تھوڑا سا وُنہِ لُکَن منٛز، دٮ۪ماغَن منٛز تھوڑا سا یہِ چھُ، سُہ تہِ گژھِ ٹھیٖک اِنشاءاللہ۔ مگر یِتھ کٔنۍ مےٚ ووٚن ہر کُنہِ جایہِ، وٕنکیٚنَس چھُ سُہ وقت کہِ اَسہِ چھُ سُہ شخص سوزُن اسمبلی منٛز، یُس زَن پگاہ کَتھ ہیٚکہِ کٔرِتھ۔ مےٚ چھُ باسان، اگر انشاءاللہ تۄہہِ پگاہ مَژھِ مۄنٛجہِ ساروی ووٹ ترٛوو، انشاءاللہ کامیابی آپ کا قدم چومے گی۔ مےٚ چھُ صرف سُہ چھُ یہِ أمِس صٲبَن تہِ ووٚن، حالانکہ مےٚ پَزِ ہا نہٕ وۄنۍ دُبارٕ وَنُن۔ اَسہِ چھُ 1 تٲریٖخ، نِشان چھُ ژوٗنٛٹھ، نمبر چھُ 6۔ چھُنا؟ شُکریہ، شُکریہ۔ مگر یُس زَن اوترٕ تھوڑا سا گوٚو نا، یہِ گژھِ ہا نہٕ میٛانہِ مظلوٗمی وِزِ گژھُن کینٛہہ۔ چھا ٹھیٖک؟ آز میٛانہِ بیٚنہِ کرن نہٕ کوتاہی کینٛہہ۔ یا گرس منٛز ونن، ولہٕ ژورے ترٛٲوۍ، پوٗنٛژِم نہٕ کینٛہہ، تِکیٛازِ کہِ یہِ چھُ ووٹ پننِس پانس۔ یہِ ووٹ آسہِ۔ یہِ چھُ تۄہہِ پنُن۔ شُکریہ، شُکریہ۔ نمبر 6، نمبر 6، نمبر 6۔ علاقس منٛز چھُ أمِس قٲتلس خلاف آواز بُلند کرٕنۍ۔ اس لیے بہٕ چھُس تۄہہِ سارنٕے ہُنٛد شُکر گُزار۔ اللہ تعالیٰ زینِو دیٖن و دُنیا۔